لُکھ چھِ دَپان ہے ٹانٛگ کٕنِو کینٛہہ یِم تھٲیِو یہِ چھُ اَسہِ لَگان خۄش یہِ چھِ پرٛٲنۍ ٹانٛگ یَتھ ٲسۍ وَنان بادشاہ سَوٲرۍ مےٚ حظ چھُ ناو غلام نبی وگے أسۍ چھِ روزان غلام نبی وگے چھُ مےٚ ناو أسۍ چھِ روزان رامپور یَتھ حظ ٲسۍ یَتھ اَڈَس منٛز حظ ٲسۍ 60 ٹانٛگہٕ وٕنکٮ۪س چھِ ٹانٛگہٕ 10 تِمَن کٔر رۄپَن جٲری أڑۍ لٔگۍ نوکری أڑۍ کیٛاہ تام ہُہ یہِ مگر أسۍ چھِ اَتھ پنٛنِس کارَس کٔرِتھ زَبردَست مطلب رٲچھ اَسہِ اوس یہِ مٲلۍ سُنٛد کار أسۍ چھِنہٕ اَوٕ کِنۍ ترٛاوُن وۄنۍ یہِ کینٛہہ بیٚیہِ چھِ رۄپیہِ 10 بَچَن اَتھ منٛز اَصٕل مےٚ حظ چھُکھ ناو غلام بٹ بہٕ چھُس روزان سیٖر ہمدان أسۍ ٲسۍ یِہوے مےٚ گٔے 35 وٕنکیٚس ٹانٛگہٕ چلاوان مےٚ اوس گۄڈنٮ۪تھ چلاوان مول ٹانٛگہٕ تٔمِس پتہٕ درٛاو بیاکھ بوے سُہ جنت گار گُزریو تٔمِس پتہٕ درٛاو بیاکھ بوے وۄنۍ چھُس لاسٹس بہٕ ییٚمہِ منٛز ٲس اکھ بس نیران نٮ۪بر کُنتھ ییٚتٮ۪ن نہٕ آسہٕ نہٕ گاڑِ کِہینۍ ییٚمہِ منٛز ٲس نیران اکھ بس یوٚتَن ٲس تِم ٲسۍ لَدان پہلگام مُقام سوٲرۍ أسۍ ٲسۍ ییٚتنٕے آسان کیٛازِ اَسہِ تہِ اوس یِوان سوٲرۍ اَصٕل پٲٹھۍ أسۍ تہِ ٲسۍ کٲم کَران اَصٕل پٲٹھۍ وۄنۍ گوٚو یَتھ یِم 2-3 ؤری ہٮ۪تھَن یَتھ چھُنہٕ اَندَن وۄنۍ خاص کار کینٛہہ وۄنۍ گوٚو عیال چھِ أسۍ چَلاوان پَکُن یَتھ زٲنِتھ یَتھ پٮ۪ٹھ عیال چَلاوان یِم حظ ٲسۍ برونٛٹھ بَڑٮ۪ن أمیٖرَن یِم ٹانٛگہٕ اَوَے چھِ واریاہ دَپان اَسہِ یہِ ٹانٛگہٕ تھٲیِو ییٚتہِ سون کار گوٚو کَم گاڑیو سۭتۍ گوٚو سون کار کَم نَتہٕ اوس بور وور اوس یِوان لوڈ کَریل دِتۍ یِمو گاڑِ ژَکھَن تَمی سۭتۍ گوٚو سون کار کَم یہِ اوس زَبردَست کار اَتھ آسہٕ رۄپیہِ 10 بَچَن گاڑِ ہِنٛدۍ نِش بیٚیہِ چھِ وٕنکٮ۪س زیادٕ خۄش گژھان لُکَن حظ ٹانٛگہٕ سَوٲرۍ تَتھ منٛز ٲس ٹانٛگہٕ اوس زینان دۄہَس رۄپیہِ 20 10 رۄپیہِ آسہٕ گُرِس لَگان آز چھِ زینان ٹانٛگہٕ وول رۄپیہِ 100 تہِ رۄپیَس 2-3 ہَتھ چھِ گُرِس لَگان رۄپیَس 600-700 چھِ بَچَن تہِ آز شُکُر خۄدایَس کُن کٔج بوٗز وٕنکٮ۪ن یِوان 950 تیٚلہِ ٲسۍ اَنان اَسہِ 6 نانَن کٔش کِلوٗ مےٚ چھُ اوٚنمُت 2.5 رۄپیہِ اوسُس بہٕ نٲرۍ دِوان وٕنکٮ۪ن چھُس دِوان 60 رۄپیَن تَمہِ پَتہٕ چھُنہٕ گُرِس تَس مےٚ یِوان یہِ حظ گوٚژھ زِندٕ روزُن یوٚتام اَسہِ زِندگٲنی ٲس توٚتام گوٚژھ یہِ پَکُن سٲنۍ شُرۍ ہیٚکن نہٕ کٔرِتھ اَلبتہ أسۍ چھِ یوٚتامَتھ اَسہِ صحت آسہِ توٚتام پَکُن گوٚژھ یہِ کینٛہہ نَتہٕ کینٛہہ معاوضہٕ دِہن مطلب اَتھ أسۍ بَناوہاو یہِ ٹانٛگہٕ اَصٕل اَتھ کَرہاو أسۍ مَرمَت